آداب، خبرٕ وِستار سان۔ شہرِ سرینگرٕکہِ شہرِ خاصس چھُ وٕنکیٚس خاص شہرٕ پٲر کرنہٕ یِوان۔ یپٲرۍ تُہۍ گٔژھِو، تپٲرۍ چھِ سڑکہٕ کھٔنِتھ۔ یِم سڑکہٕ گۄڈٕ دوٗن 8 فُٹہٕ آسہٕ، تِم چھِ بِچارِ وۄنۍ صرف دوٗنَے روزمٕژ۔ ییٚمہِ آیہِ یِم سڑکہٕ پرٛاٹنہٕ آیہِ، وہراونہٕ آیہِ، اَمہِ پتہٕ اَڑٕ پھُچہِ شیرنہٕ آیہِ، اَتھ وَنان چھُ وَنَن وول وۄستاد، "ہم نے تم کو دل یہ دے دیا، یہ بھی نہ پوچھا کون۔" شہرِ خاصس اندر گھنٹہٕ وادن ہُنٛد ٹریفک جام۔ اتھ پٮ۪ٹھ چھُ گھنٹن سڑکہِ پٮ۪ٹھ کھڑا رٔسِتھ بِچور پیٚتٕر تہٕ مامہٕ ہنگہٕ منگہٕ پریشان۔ تتھ پٮ۪ٹھ گرد فرد فرد چھُ پریشان، بنی تہٕ بنہِ کیٛاہ؟ بۄنہٕ گامہٕ کِس حملالس تہِ گٔے تمہِ وِزِ ہنگہٕ منگہٕ پریشٲنی، ییٚلہِ سُہ ینہٕ تنہٕ أکِس رشتہٕ دار سُنٛد گرٕ اوس آمُت۔ حملال آیو پننہِ نوِ گاڑِ منٛز، مگر سڑکہِ پٮ۪ٹھ گٲڑۍ کھڑا تھٲوِتھ یُس گردِ انبار گاڑِ کھوٚت، تٔمِس اوس سیوٚد باسان حملالن چھِ وُنی وُنی کبٲڑۍ خانہٕ منٛزٕے گٲڑۍ کٔڑمٕژ۔ گاڑٮ۪ن کیٛاہ، مکانن کیٛاہ، انسانن چھُ نکھوارٮ۪ن منٛز تہِ گردِ پاو پاو جمع، یۄس پۄندِ سۭتی ٹھنۍ کٔرِتھ پتھر پٮ۪وان چھِ۔ ترقی گژھٕنۍ چھِ جان، مگر 10 جاین تھپہٕ دِنہٕ کھۄتہٕ گوٚیو أکسٕے جایہِ واتُن اصل۔ واریاہن جاین چھِ وٕنکیٚس سڑکن منٛز ڈوزر تہِ یِمن مٔشتٕے گٔمٕتۍ۔ لُکن ہُنٛد ونُن چھُ، وٕنہِ تام گژھن یِم ڈوزر بحفاظت أتی یِنۍ تھاونہٕ، تِکیازِ یِنہٕ وٲلِس وقتس منٛز ہرگاہ شیٖن پیوٚو، کم سے کم شیٖن تُلنس لگن یِم بکار۔ تُہۍ ہرگاہ وٕنکیٚس اپٲرۍ پکان چھِو، ہٮ۪س سانٕے پٔکۍزیو، ہٮ۪س تھٲیزیو، تِکیازِ دٔچھِنۍ تہِ چھِ نٲلۍ، کھووٕرۍ تہِ چھِ نٲلۍ۔ ؤنۍتو افسرن، تِم دپن، "وۄلے بٲے۔"